صلی اللہ محمد۔ اللهم صل على محمد۔ بابو، اللهم صل على محمد۔ صل على محمد وآل۔ اللهم صل على محمد. زِ موج مۄیَر، سُہ غم چھُم، سُہ دُکھ چھُم۔ اَتھ مُشکِلَس کوٚر مےٚ حل نا یا اِمام۔ مےٚ چھِ مُشکِل یہِ، یہِ حظ مۄیہِ اچانک۔ أمۍ نہ حظ کٔر مےٚ کانٛہہ ؤصیت مَرنہٕ برٛونٛہہ۔ وۄنۍ چھُ مےٚ مُشکِل یہِ، مال چھُ أسۍ مال پَتہٕ سٮ۪ٹھاہ جمع۔ أمۍ چھا اَمہِ منٛز خۄدا صٲبُن حق ادا کوٚرمُت کِنہٕ نہٕ؟ یِہوٚے چھُ مےٚ مُشکِل، اَتھ مُشکِلَس پٮ۪ٹھ چھُ مےٚ حل۔ ییٚمہِ ساتہٕ یہِ مُشکِل أمۍ سُنٛد بوٗز، اِمام جعفر صادق علیہ السلام کیٛاہ کوٚرُن؟ یہِ وصیت اِمامٕے، یہِ وصیت۔ صل على محمد. سُنٛد گرٕ امام جعفر صادق علیہ السلام۔ وۄنۍ تٲر دِژ نہٕ ییٚمہِ ساتہٕ أمۍ سُنٛد مُشکِل بوٗزُن۔ ووت أمۍ سُنٛد گرٕ، گرٕ ژاو، اَتہِ ٲس أمۍ سٕنٛز موج، ییٚمۍ زَن وفات اوس کوٚرمُت، ییٚمہِ دُنیا منٛز ٲس درٛامٕژ۔ شانٛدَس پٮ۪ٹھ گوٚژھ شیٚیِم امام، امام جعفر صادق علیہ السلام۔ کیٛاہ فرمونس؟ بہٕ نہٕ حظ یہِ سید زمانے۔ یا امت اللہ کٔرِو صداے دی، یا سید۔ یا امت اللہ کٔرِو صداے دی، یا سید۔ بإذن اللہ فرمووُس شہادتس پٮ۪ٹھ امام جعفر صادق علیہ السلام۔ یِتھ پٲٹھۍ گٔے زِندٕ، وُنہِ واتہِ زن ٲسٕس نِندرو۔ ژھٲرِتھ وٲژ زن۔ صل على محمد۔ ییٚلہِ أچھ مٕژرایہِ، اَسہِ چھُ وٕچھُن شانَس پٮ۪ٹھ امام جعفر صادق۔ کیٛاہ کوٚرُن؟ وُنہِ یہِ آے وَنٛدانٕے۔ برٛونٛہہ آیہِ اِمامَس آے وَنٛدانٕے۔ برٛونٛہہ آیہِ اِمامَس آے وَنٛدانٕے۔ ترٛوو نہ سرو قدمن پٮ۪ٹھ ترٛوو۔ شانَس پٮ۪ٹھ وُچھُن امام جعفر صادق علیہ السلام۔ پاے نازنیٖن بیٚیہِ زار زار چھِ وَنان۔ آگہٕ میٛانہِ، تُہُنٛدُے نوٗر أمِس شانَس پٮ۪ٹھ۔ تۄہہِ کوٚروٕ دُعا، آیَس بیٚیہِ یَتھ دُنیاہَس منٛز۔ اللهم صل على محمد وآل محمد۔ کٔرِو یا سید آدم، امام جعفر صادق علیہ السلام۔ وۄنۍ یہِ حٲضِر اوس۔ کرن مستحق۔ کرن مستحق۔ امام اوس پانے اکھ، سُہ اوس پانسٕے۔ امام جعفر صادق علیہ الصلوۃ والسلام۔ باقیس کِتھ پٲٹھۍ تقسیٖم دِوان؟ یہِ بخشان۔ حصہ خمس امام بخشان۔ سید۔ حصہ خمس امام سید۔ یکسر زکات کٔرِتھ سیدن۔ وٲرِث نِوان تٔتۍ مسلم میراث وٲرِث۔ تٔتۍ مسلم میراث وٲرِث۔ زر زرو قسمت سپٕز۔ محمد و آل محمد۔ نصیحت اوس، تس واتو امام جعفر صادق علیہ السلام۔ ییٚمہِ ساتہٕ اتھ تقسیٖم مۄکلٲوٕن کٔرِتھ، پتہٕ اَسہِ کُن فرماوان امام جعفر صادق علیہ السلام۔ کیٛاہ وَنان؟ معجزٕ بیان۔ خُمُس تہٕ زکات معجزٕ بیان۔ دَپہِ معجزٕ۔ ؤنِو حظ یہِ سخ کرو۔ قرضِ خۄدا۔ لہذا کٔرِو میانیو عزیٖزو، میانیو دوستو، مےٚ چھُ اُمید، انشاءاللہ سٲری آسن اَمیُک خیال تھاوان، اَمیُک خمسُک، یِم زن پانس ونان آسن أسۍ مذہب دار، امام جعفر صادق علیہ السلام۔ کیازِ یہِ چھُ پرٛٮ۪تھ أکِس کھسان، کانٛہہ وَنہِ نہٕ مےٚ چھُنہٕ کھسان، خُمُس چھُ پرٛٮ۪تھ أکِس کھسان۔ وۄنۍ چھُ فرق یِژٕے، غریٖب یُس آسہِ تٔمِس کھسہِ کمٕے پہمتھ، أمیٖرس کھسان سورُے پہمتھ۔ اگر کٲنٛسہِ 100 بچہِ، کٲنٛسہِ بچہِ لچھ، تٔمِس کھسہِ لچھس، کٲنٛسہِ بچہِ 100، تٔمِس کھسہِ ہتسٕے۔ اما بٔری چھُنہٕ أمِس نِش کانٛہہ، أمِس گژھِ خاص خیال تھاوُن۔ کیازِ یِہوٚے امام جعفر صادق علیہ الصلوۃ والسلام فرمٲیش کران، دَپان، ییٚلہِ پگاہ روزِ محشر لگہِ، بر تخت آسہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لُکن کُن یی ندا، یا ایھا الناس، اے لُکو، تۄہہِ منٛز کُس چھُ سُہ ییٚمۍ مےٚ دُنیاہَس منٛز یٲری کٔر، آز کَرٕ بہٕ تٔمِس ٲخرتَس منٛز یٲری۔ لُکھ گژھن پریشان، یا نبی، تُہۍ کٔمِس محتاج ٲسِو دُنیاہَس اندر، کیازِ لولاک لما خلقت الافلاک، تمام دُنیا اوس آمُت تُہنٛدے باپتھ پٲدٕ کرنہٕ، تُہنٛدے شوقہٕ۔ تُہۍ کٔمِکۍ محتاج ٲسِو دُنیاہَس اندر؟ دَپان جواب جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ زن دُنیاہَس منٛز میانٮ۪ن ساداتن تامَتھ خُمُس واتنوو، تٔمۍ کٔر مےٚ دُنیاہَس منٛز یٲری، آز کَرٕ بہٕ تٔمِس ٲخرتَس منٛز یٲری۔ لہذا کٔرِتھ میانیو عزیٖزو دوستو، اَمیُک گژھِ خاص خیال تھاوُن۔ دَپان، یُس دِیہِ خُمُس تہٕ زکوٰۃ، تٔسۍ روزِ رٲضی خالق المنان۔ امام جعفر صادق علیہ الصلوۃ والسلام۔ دَپان، بہٕ چھُس ضٲمِن اَتھ مالَس یَتھ خُمُس کڑنہٕ یِیہِ۔ امام جعفر صادق علیہ الصلوۃ والسلام وَنان، بہٕ چھُس ضٲمِن، ذِمہٕ دار تَتھ مالَس یَتھ زَن خُمُس کڑنہٕ یِیہِ۔ کَتھ چھُ ذِمہٕ دار؟ یوٗتاہ سُہ خُمُس دِیہِ، اَمہِ دۄگنہٕ آسہِ انشاءاللہ آلِ بیتَس خداوندِ کریٖمن اضافہٕ کوٚرمُت۔ یُس مال یَتھ خُمُس کٔڑِتھ آسہِ، بہٕ چھُس ذِمہٕ دار، تَتھ دِمہٕ نہٕ بہٕ نۄقصان گژھنہٕ۔ یہِ کُس وَنان؟ بہٕ چھُس اَمیُک ذِمہٕ۔ لہذا کٔرِتھ عزیٖزو، اَمیُک گژھِ خاص خیال تھاوُن۔ اما یہِ صاحبِ کلام دَپان، اگر یوٗتاہ تٲکیٖد چھُ کران اَسہِ امام جعفر صادق علیہ الصلوۃ والسلام، جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، اَمہِ خُمسُک کیٛاہ پانہٕ چھا یِم کڑان خُمُس؟ مےٚ کوٚر عرض، خُمُس کَتھ چھُ کھسان؟ خُمُس چھُ کھسان مالَس۔ اما یِمو اوس مالِ دُنیاہَس لَتھ دِژمٕژ، دُنیاہَس اندر فقیٖری ٲسٕکھ اختیار کٔرمٕژ۔ اَسہِ چھُ فخر، اَسہِ چھُ فخر پننہِ فقیٖری۔ کیٛازِ؟ یِمنٕے کِس گاے کٔر مرگن یتھ بے وفا۔ کَرِ کوتاہ بے وفا یہِ دُنیا۔ کوتاہ چھُ بے وفا یہِ جہانا۔ اگر یِمن نِش اوس کہِ سُہ کیٛاہ اوس وُنہِ ٲخٕر زمانہٕ۔ از آدم تا سید آخر زمان۔ اَتھ وارِ وارِ پَتہٕ پَے۔ دَپان یِم تہِ مُصیٖبت آے، یِم تہِ مُصیٖبت ٲسۍ آل مسلم وقتہٕ پٮ۪ٹھٕ، یِم سٲری گٔے جمع پَتہٕ بیتِ پاکَس۔ ییٚلہِ وۄنۍ بیتِ پاکَس نِش جمع گٔے، کیٛازِ 1,24,000 پیغمبر، یِہُنٛد سردار چھُ رسول اللہ۔ پرٛٮ۪تھ أکِس پَنُن پننہِ وقتہٕ مُصیٖبت۔ اما یِمو زٲنۍ صبر کٔرِتھ بیتِ پاک، یِم زٲنۍ صبر یِمن مُصیٖبتن۔ اما اَتہِ کۭتیاہ مُصیٖبت گٔے جمع؟ دَپان بیت المال مُصیٖبت بَنہٕ ناو چھُ۔ ٲخٕر صبرِس پاس چھِ یِم سٲری مُصیٖبت۔ یِم گٔے جمع بیتِ پاکَس نِش۔ ییٚلہِ وۄنۍ بیتِ پاکَس نِش گٔے جمع، دَپان گوٚو اَتہِ اَتھ حِصہٕ گژھُن۔ گوٚو اَتہِ حِصہٕ تقسیٖم گژھُن۔ اما یِمو بیتِ پاکو کُس زون صبر کوٚر؟ آخر کٔرِتھ قسم پنجتنو۔ یِمو سٲری مُصیٖبت کَس نِش گٔے ٲخٕر جمع؟ اگر نہٕ تکلیٖف گژھِ، مسلس منٛز چھُ نیران قرار۔ اگر مجلس منٛز کٲتیٛاہ کورِ مول یِمو۔ امام حسین علیہ السلام والسلام۔ اما یِم سٲری مُصیٖبت ہٮ۪تھ کوٚت ووت مسجدِ کربلا، کوٚت ووت تُہۍ چھِو زانان۔ وُنہِ واتہِ سٔسۍ، وٲتۍ سٲری حِصہٕ، وٲتۍ سٲری۔ یِم سٲری مُصیٖبت امام حسینن، یِم مُصیٖبت ہٮ۪تھ ووت کربلا سون امام حسین۔ امام حسین کیٛاہ کران اتہِ؟ ؤنِو یہِ عٲلی جنابو۔ باقی کربلا۔ سٲری مُصیٖبت ہٮ۪تھ ووت کربلا۔ مسجدِ کربلا امام حسین۔ اما دپان، وۄنۍ ووت کربلاہس منٛز ہٮ۪تھ سٲری مُصیٖبت امام حسین۔ دپان، وۄنۍ چھُ کربلاہس منٛز بٲگراوان امام حسین۔ اما امام حسینن کُس ووٚن صبر کوٚر؟ بیتِ پاکو زانہِ ہا امام حسین۔ اما امام حسینن کُس ووٚن صبر کوٚر کربلاہس منٛز؟ تٔمِس پیٚیہِ یِم سٲری مُصیٖبت۔ اگر نہٕ تکلیٖف گژھِ، جناب سید چھُ وَنان، وۄنۍ چھُ بیلہٕ کران۔ یہِ نوٗرِ زہرا بوٚڑ حِصہٕ نِیہِ۔ بوٚڑ حِصہٕ نِیہِ۔ کیٛاہ کوٚر یِمو مُصیٖبتو جناب زینب کُبریٰ ہس؟ ؤنِو یہِ توتہِ سہلاب۔ ناوٕ دِوان رویسیا۔ کتہِ چھُے خیبر کُشابہ؟ وَن، ٲس یِم خوابہٕ بوزان زینب کُبریٰ، ٲسٕس گژھان جگرس کباب۔ مامہٕ، یا زینبا، آز کیٛاہ چھِ مُشکِل کُشا؟ یا زینبا، آز کیٛاہ چھِ، یا زینبا، آز کیٛاہ چھِ حضرت عباس؟ سُہ اوس دَپان، سٲنی پاک شفاعت کرن وول۔ آز دِس عالم، آز دِس عالم۔ دوٚپُس، وَلہٕ باے، بہٕ چھَس پانہٕ۔ مےٚ چھِ شام۔ دَپان، یہِ پان گٔے نہٕ برداشت رَبہِ زینبہِ۔ کیٛاہ کوٚرُن؟ دَپان، پھیٖر بَسوے فُرات۔ پھیٖر بَسوے فُرات۔ آواز بایو۔ شام درٛاے سٲری۔ از پھیر فرات کو۔ کُس آلو دیُتُن حضرت عباسس؟ بہٕ دِمن وُنہِ یہِ عباس۔ چھا یِتہِ وقت ژایہِ روزان وَلہٕ وایہِ۔ مےٚ چھی پاوٕ دِوان، پٲنۍ دِوان، او، ترٛٲیِو میٛانہِ مۄکلَن بایو، بہٕ کَرٕ سوز۔ یہِ چھا کوٚڑمُت دَنہٕ وول؟ أمِس چھُ لایان، چاہے سُہ بیمارَس لایان، چاہے لایان چھِس، کیٛاہ چھِس وَنان؟ رسول اللہ۔